آز برونٹھ پرنو مےٚ کاہ ؤری أکِس جامعس منٛز جمعہ، نہ دِمہٕ بہٕ ڈِسٹرکُک ناو تہٕ نہ دِمہٕ بہٕ جامعُک ناو، بہٕ درٛاوُس جمعہ پٔرِتھ. اَتہِ سَمکھیو مےٚ اکھ نفر، رۄب العزت چھُ گواہ، دوٚپُن مول ہیٚکہِ حظ کورِ سۭتۍ ٹچ کٔرِتھ، مِس میٖنٕز دوٚپُن گلے لگا سکتا ہے بیٹی کو باپ. مےٚ نے کہا اب کیا کہنا کہنا کیا چاہتے آپ. دوٚپُن نہ حظ اکھ مول چھُ پننہِ کورِ بالغاہ کورِ زورٕ پانس نزدیٖک انن بے شہوت. یہ آج سے پہلے 11 سال بتا رہا ہوں، آج سے پہلے 11 سال ایک جامعہ سے باہر اس نے مجھے یہ سوال پوچھا. اتھ پیٹھ کمس اوس بیان کرن؟ تُہۍ ؤنِو تُہۍ ییٚتہِ پٮ۪ٹھ اوٚتام چھُو تُہۍ تھوڑا نرمی منٛزٕے تہٕ مےٚ چھُ سٮ۪ٹھاہ دِل گژھان تُہۍ تہِ رٔلِو یِمن سۭتۍ، سٲری رٔلِو زُوَن دۄہ. بہٕ دِمہٕ نہٕ زیادٕ ٹایم کیٚنٛہہ، زیادٕ ٹایم اگر بہٕ زیادٕ ٹایم دِمہٕ یَتھ مسجِد منٛز اوٚڑ گنٹہٕ دِمہٕ بہٕ بَس اوٚڑ گنٹہٕ، مگر یہِ چھُ تۄہہِ تام، تُہۍ یوٗتاہ توجہ تھٲیِو تیوٗت گژھِ یہِ کَمپٕلیٖٹ. بِلکُل مہربٲنی کٔرِتھ توجہ، مہربٲنی کٔرِتھ. بہٕ چھُس تۄہہِ عرض کران یہِ بیان کَس اوس کَرُن؟ سُہ کیٛاہ وَنان سُہ کیٛاہ کَران فتوا بٲزی دہشت گرد؟ کَتھ کٔرِو سَمجھ چھا یِوان؟ یِتھِس موقعس پٮ۪ٹھ کۭژاہ ضروٗرت چھِ تٔمِس مُبلِغ سٕنٛز یُس جوانن اکھ بَنایہِ. ییٚلہِ تُہۍ میانہِ موٗجوٗب ؤنِو تَلا ؤنِو، مےٚ چھُ باسان وٕنکیٚنَس چھِ یِژھن مُبلِغن ہِنٛز یِژھ ضروٗرت ییٖژاہ شاہٕچ ضروٗرت چھِ، ییٖژاہ شاہٕچ ضروٗرت چھِ. تُہۍ وٕچھِو ناراض گٔژھزیو نہٕ، آل الحدیٖثن، دیوبندی حضراتن، جماعت اسلامی حضراتن اور اسہِ خۄش اعتقادن تہٕ تصویٖر کرنہٕ، اسہِ چھِ پانہٕ ؤنۍ سٮ۪ٹھاہ اِختِلافات. کیاہ چھِ ؤنِو بَڑِ؟ تَمیُک مطلب گوٚو نہٕ تِمن اِختِلافاتن ہِنٛدِس بُنیادس پٮ۪ٹھ وَنو أسۍ اکھ أکِس کٲفِر، چاہے ہورٕ. تَمیُک مطلب گوٚو نہٕ أسۍ وَنو تِمن اِختِلافاتن ہِنٛدِس بُنیادس پٮ۪ٹھ ہو ہُم مسجِد چھُ مٔنٛدِر. ہیٚکوا ؤنِتھ؟ تَمیُک مطلب گوٚو نہٕ اگر أمِس اِمامَس پٔتۍ کِنۍ نماز پٔرِتھ اِختِلافاتَن ہُنٛد مطلب گوٚو نہٕ یہِ اگر أمِس اِمامَس پٔتۍ کِنۍ نماز پٔرِتھ تہٕ نِکاح پھُٹِنۍ. اِختِلافات آز چھُس بہٕ یَژھان سوشَل میٖڈیا ذٔریعہِ یِم کٔشیٖرِ ہِنٛدۍ پروفیسٲرٕس چھِ، یِم لیکچرٲرٕس چھِ، یِم ماسٹٲرٕس چھِ، ٹیٖچٲرٕس چھِ، یِم پٔرمٕتۍ چھِ، لیکھمٕتۍ چھِ، آز چھُس بہٕ علامہ مرحوٗم حافظ ملت سید محمد اشرف صاحب اندرانی رحمت اللہ تعالیٰ علیہ، جنہوں نے لاہور بھی پڑھا، ہندوستان بھی پڑھا. آز چھُس بہٕ تِہنٛدٮ۪ن افکارن سۭتۍ، یِم حضرات شخصیات متفق چھِ سانہِ کٔشیٖرِ منٛز، تِمن گُزٲرِش کرٕنۍ اب سامنے آیے مُفسِر قرآن یُس گرِ درٛاو تہٕ 14 وٕہرِسن پوٚت نظر، سید محمد قاسم شاہ بخاری رحمت اللہ تعالیٰ علیہ. تُہۍ چھِوا ییٚتہِ ییٚمِس شیخ محمد عبداللہ صٲبن دوٚپ نوٗر باغ حنفیہ کالجس جرے سۄن آتھوارِ دۄہ تھٲو چھُٹی، دوٚپنس بُخاری اسلام پرست ہے. اسہِ چھِ جمعہ دۄہ چھُٹی، اسہِ چھُنہٕ سۄن ضروٗرت، اسہِ چھُ جمعہ دۄہ چھُٹی.
ییمس سید محمد قاسم شاہ بخاری اس اخ روپین ہن بیگ آو دین اللہ سمن ہز ممبرس پر یوتی پھلن پارٹی چھ ٹھیک یوتی ون مراقبہ کر سید محمد قاسم شاہ بخاری صبن ان بدلو سر مبارک تھو کیو فرمان سن فرمان سر کی بیر تری تھو ایکشن سیاست اسکی سبحان اللہ بچس قاسم شاہ صاحب بخاری صاحب کی پھر سے متفق شخصیات سکالر پروفیسر گزارش کرن آپ آگے آئیے ونکس طوفان دہشت گردی تو ملا پرست مل کر کشمیر کے تمام جوانوں کو وہ پیغام دیں گے وہ سبق سکھائیں گے وہ سبق پڑھائیں گے جو سبق حضرت امیر کبیر نے پڑھایا تھا محبت کا سبق عزت کا سبق پیار کا سبق امن کا سبق آشتی کا سبق قدر کا سبق انسانی رواداری کا سبق بولو جوانوں تیار ہو انشاءاللہ دل سے کہو آپ جوانوں تیار ہو بکر تے اک سوال میں ونن تے اتفاق بکر تے اک سوال تہ کیا چھ باسان اختلاف کوت تان ہک اسیت یمن مکتبی فکرن درمیان کوت تان ہک اختلاف اسیت تہ کوت تان چھ باسان حران گھسی حران ایڈن یہ ون سمجھی تو ہوئیت گوئی بشی کا ضروری کرو عقائدن من شیت تر تھاٹ کچ ورتھ جو لکھت ما توری دیا کز گئی اشاعرہ کز گئی سلفیہ کز گئی تر تھاٹ بلکہ ونیو چور محدثین ہندس تو سلفی تھاٹس تی فرق کر تو توجہ یم سچوئی تھاٹ اہل سنہ وال جماعت سلفی دپت گو نہ اہل الحدیث سلفی دپت گو امام احمد بن حنبل تہند پیروکار تہن چھو طریق خدا سندن صفاتن میں کریو تعویل جیسے آئے ہیں ویسے بیان کرو اس تہن نظریہ اس تہن عقید میں چھس ما تریدیا اشاعرہ ما تریدیا ابو منصور ما تریدی رحمت اللہ تعالی علیہ یم تے عالم اسلام اس مگ حنفی چھ ونیو حنفی اسلام اس مگ حنفی چھ تم چھ سہی ما تریدی عقائد من کمن من عقائد من تو اس بو بوزمت شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری مد ذلہ العالی تو ایسے بوزمت ان بیاناتن منز یا تینس لٹریچرس منز پرمو تم چھ بار بار فرماون اس سے چھ عقائدن منز ماتوری دی کیا چھے ماتوری دی اگر اس پانس منو بریلوی تو چھوا یہ آخ امام احمد رضا رحمت اللہ تعالی علیہ یہ آخ شخصیت آخ فقی آخ مجتہد یہ آخ شخصیت چھن سائن ناقیدن پیٹھ کے بنگال اسمان سسوئی علماء بار بجو کولکتہ اسمان سسوئی علماء آزن سوئن اکابر خیر آباد اسمان سسوئی علماء بار بجو علماء فرنگی محل سسوئی علماء لکھنوی سری لنکی کسوئی علماء بار بجو ساؤتھ افریقہ وہاں پر ہماری علماء ہے تو
تۄہہِ چھا توجہ؟ مصر، مصرس منٛز چھُ سٲنۍ علماء، انڈونیشیا، ارے بتاتے کیا ہو آپ، ماورا النہر، مراکش میں ہمارے علماء، فلسطین میں ہمارے علماء، بغداد میں ہمارے علماء، تو سنو آز آو نہ ژۄداہ شیٚتھ ؤری ہیٚتھ کٲنٛسہِ ؤلِیَس، کٲنٛسہِ محدِثس، کٲنٛسہِ مُجدِدس، کٲنٛسہِ فقیٖہس، کٲنٛسہِ مُجتہِدس، کٲنٛسہِ مُفکِر سٕنٛدِس ناوَس سۭتۍ مسلکُک ناو جوڑنہٕ، یَتھ ہر دورَس منٛز ناو تھاونہٕ اہل سُنہ والجماعت، چاہو تھاونہٕ اہل سُنہ والجماعت. یُس یہِ اَسہِ ووٚن بریلوی بریلوی، دیوبندی دیوبندی، معاف کرنا مجھے، بریلوی بھی فرقہ ہے، دیوبندی بھی فرقہ ہے، یِم چھِ زٕ فرقہٕ، تۄہہِ چھا توجہ؟ زٕ فرقہٕ. بریلویو کیاہ ووٚن؟ بریلوین چھُ باسان ہوٲیی کُس تانۍ چیٖزا یُس اَسہِ کمالس واتنایہِ، محنتُک چھُنہٕ ضروٗرت، بس کرامت، معجزٕ. یُس ٹاپِک بریلویو روٚٹ تتھ چھِ ونان فضٲیِل، کیاہ؟ تتھ چھِ ونان فضٲیِل. أسۍ چھِنہٕ اتھ انکار کران، مگر یُتُے چھُنہٕ دیٖن کینٛہہ. دیوبندی حضراتو ووٚن اعمال، عبادت، تُہۍ چھِوا ییٚتہِ؟ تِمو روٚٹ سُہ اکھ پہلوٗ، أسۍ تہِ چھِنہٕ تتھ انکار کران، مگر تیُتُے چھُنہٕ دیٖن. یِمو دۄیو فرقو کوٚر نبی سُنٛد نبوتُک شعوٗر تقسیٖم. شعوٗر نبوت کیاہ کوٚر یِمو تقسیٖم؟ نہ مانو أسۍ فرقے بریلوی، أسۍ چھِنہٕ مانان احمد رضا، نہ کہِ فرقے بریلوی، کیونکہِ احمد رضا نے جہاں پر بھی اپنے مسلک کی نسبت کی ہے تو اسی مسلک کی طرف کی ہے جو غوث اعظم کا مسلک تھا، یعنی اہل سنہ. حضرت نے جہاں پر بھی لکھا ہے، خود کو حنفی لکھا ہے اور قادری لکھا ہے. کیا لکھا ہے؟ ایک سیکنڈ، کیا لکھا ہے؟ کیا لکھا ہے؟ حنفی، یا حنفی اور قادری، کس نے لکھا ہے؟ جب اعلی حضرت نے خود فرقے بریلویا نہیں بنایا، جب اعلی حضرت نے اس مسلک اہل سنت والجماعت کو بریلویت کے ساتھ معنون نہیں کیا، تو ہم اعلی حضرت کو مانتے ہیں، اعلی حضرت کے بعد کسی ٹھیکے دار ملا کو نہیں مانتے. تو اعلی حضرتن چھُ یتھ مسلکس مسلک بریلوی تھوٚمُت ناو، تھوٚو یاد. دوٚپُتھ یہِ کَتہِ آو؟ یہِ کوٚر دُکاندار. پَنٕنۍ دُکان ٲسِکھ گرماوٕنۍ، بٕتھِ کُس دِتُکھ یِتھ پٲٹھۍ راتھ میٲنِس پٮ۪ٹھ؟ چَندٕ گرماونہٕ خٲطرٕ یِنو نے ہر دور مےٚ آز سو سو آز ایک سو سال سے لے کر ہر دور میں اپنا جیب بھرنے کے لیے، اپنا شکم سیر کرنے کے لیے ہر دور میں اعلی حضرت کو بھیجا ہے. لیکن اب یاد رکھو، ہم اعلی حضرت کا سودا نہیں کرنے دیں گے.